خدا کٔرِنو قبوٗل۔ لیکھان ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ صحاب تشنہٕ گٔے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ؤلِو، ٲسہٕ سۭتۍ ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ صحاب تشنہٕ گٔے، آبیٲری یا نبی کریم۔ ییٚلہِ صحاب تشنہٕ گٔے، ییٚلہِ صحاب، سٲری ؤنِو، أسۍ چھِ آبیٲری یا نبی کریم۔ سُہ صاحبِ مکرمت، مکرمت ؤنۍ زِ۔ سُہ صاحبِ مکرمت، جویہِ جٲری پنجہِ منٛز کرِ بند۔ سُہ صاحبِ مکرمت، سُہ صاحبِ مکرمت، جویہِ جٲری پنجہِ منٛز کرِ بند۔ اَکہِ پرٛژھِ جبرائیلس، سٲری ؤنۍ زِ سبحان۔ یُس ییٚتٮ۪ن بِہِتھ چھُ، سُہ ؤنۍ زِ ٲسہٕ سۭتۍ سبحان۔ رسول۔ دۄہ اَکہِ پرٛژھِ جبرائیلس رسول۔ یا اکھٕے بوزان، وحی کتہِ چھِو بوزان؟ کتہِ چھِو؟ دعا کہِ پٔرِتھ جبرائیلس رسول سبحان صلی اللہ۔ یا اکھٕے وحی کتہِ چھِو بوزان؟ پھیٖرِتھ جواب دپہِ جناب بستے، جناب بستے۔ عرض کرِ بہٕ چھُس نہٕ وٲقف اسرارن۔ ارے حضرت جبرائیل پیغام خدا ہٮ۪تھ اوس یِوان، پتہٕ ٲسۍ نبیَس برونٛہہ کنہِ روزان۔ پتہٕ اوس جناب جبرائیل عرض کران، یا نبی اللہ، یہِ کیٛاہ پیغام خدا اوس مےٚ اَتھِ؟ صلوات۔ عرض کرِ بہٕ چھُس نہٕ وٲقف اسرارن، چھُس نہٕ وٲقف اسرارن۔ بہٕ چھُس نہٕ وٲقف اسرارن، تُہۍ ؤنِو میٖکٲیٖلو۔ ونان اسرافیلس چھُ میٖکٲیٖل۔ میٖکٲیٖل زِ پروردگارن چھُ اکھ شاہ کوٚرمُت پٲدٕ پروردگار۔ تمثالو تتھ منٛز اکھ تمثال۔ یا نبی، تتھ منٛز چھُ اکھا سُہ نوٗرٲنی جوانس سۭتۍ چھُ کھسان۔ صلوات۔ نبی چھُس ونان، تۄہہِ چھُو نا توتہِ کیٛاہ چھُ، کیُتھ چھُ؟ عرض کرِ یا نبی، چھُ سپدان گویا گویا۔ بیٚیہِ ؤنۍ زِ گویا یہِ چھُ سوٗرت علی۔ خدا کٔرنو قبوٗل۔ پریشان حضرت عباس، امام زمان علیہ السلام، سوز پنج صلوات۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. جناب زینب سلام اللہ علیہا تتھ شام کِس زندانس منٛز ٲس، یتھ زندانس یُتھُے اوس راتھ، یُتھُے اوس دۄہ۔ حضرت امام زین العابدین اوس یِمن پۄپھن بیٚنٮ۪ن تسلیاتن دِوان۔ یِمن ٲس امام سٕنٛزِ کتھِ سۭتۍ ستھ گژھان۔ یِہوٚے خبر نِیَکھ یزیدس، دوٚپُس، یُس یہِ مرد چھُ اَتہِ، یہِ چھُ یِمن تتھ اندازس منٛز دِلاسہٕ دِوان، یتھ منٛز نہٕ کٲنٛسہِ تَگہِ۔ أمۍ ییٚلہِ بوٗز، أمۍ کوٚر حُکُم، کٔرِوُن باندن نِش جُدا، بٮ۪مارِ کروا۔ دپان، اکھ چاہ کھوٚنُکھ، أتھۍ منٛز تھوٚوُکھ ژوٗرِم اِمام۔ یہِ ونان یہِ ذاکر، حضرت زینب سلام اللہ علیہا ٲس ونان یِمن، ہے، مےٚ ہاے تُہُنٛد سُہ بٮ۪مار کتٮ۪ن تھوٚومُت؟ بہٕ وٕچھان، پتہٕ ییٚلہِ توٚتن ٲس گژھان، دپان، حکیم عظیم، یہِ ٲس کتھٕ بوزان، مگر وٕچھان ٲسٕس نہٕ کینٛہہ۔ کیازِ؟ تُہۍ وٕچھِو، یہِ کیٛاہ ونان۔ دپان، سُہ چاہ اوس تیوٗتاہ سوٚن۔ سُہ چاہ اوس تیوٗتاہ۔ سٲری ونو، یتھ منٛز ژوٗرِم اِمام۔ سُہ چاہ اوس۔ بوزٲنی تسُنٛد ودُن کانٛہہ اوس۔ مگر وۄنۍ چھِ أسۍ یِہوٚے کیٛاہ گوٚو، ودان، ودان۔ ودان اوس مےٚ جایہِ تہِ روزُن پانہٕ۔ دپان کران اوس مدیٖنہٕ کُن ناد دِوان، بٮ۪مارِ کربلا۔ کران اوس نجف کُن ناد دِوان۔ از چھُ تٔمۍ سُنٛدُے روزِ شہادت چھُنا۔ اکھ چھُ تٔمۍ سُنٛد وفات، بیٚیہِ چھُ امام حسینس مُصاب گژھُن پشوار۔ از چھُنا 15 دۄہ گٔے نا امام حسین۔ ودان اوس میون کانٛہہ چھُنا خۄدایا۔ مےٚ ما گژھِ تکلیف، بِہتھٕے تُلُن نرِ نرِ، بِہتھٕے، بِہتھٕے، بِہتھٕے۔ سُہ چاہ اوس تیوٗتاہ سوٚن، سُہ چاہ اوس ودان، ودان، وۄنۍ چھِ بوزٲنی تسُنٛد ودُن کانٛہہ۔ میون کربلا خدا، میون جوانی فدا۔ بلاے لگے، بلاے لگے، بلاے لگے، بلاے لگے۔ دپ سٲری ونو، أمِس بٮ۪مار سٕنٛدِ ناوٕ ترٛاوو أسۍ۔ بیٚیہِ کرو ڈیرٕ بِہتھٕے، تھٔکمٕتۍ چھِنا۔ سُہ چاہ اوس۔ تس بٮ۪مار سُنٛد ودُن کانٛہہ۔ أمِس شام کِس أسیٖرَس کرو لیل، أکِس أکِس ریٚتۍ سفیدَس یِم ناو بیٚیِس کَرِ لیل۔ سُہ چاہ تس بٮ۪مار سُنٛد ودُن کانٛہہ۔ فرما۔ اے 25 وُہُر جوان ہا، لاینہِ پھیرٲنی۔ کۭتیاہ 25 وُہٕرۍ جوان چھِوٕ؟ نا توفیق چھُوا؟ وۄدنہِ چھِوا آمٕتۍ 25 وُہرِس جوانس؟ سُہ چاہو۔ تسُنٛد وۄدُن دپان اوس، ییٚتی زندگی گٔیم پان۔ نہ کُس کُس یہِ سفید کرِ لیل بیمارِ کربلاس، سُہ چاہو۔ تسُنٛد وۄدُن۔ أکِس رٔتۍ بِہِو پتھر، بہٕ وَنو گۄڈٕ۔ سٲری بِہِو پتھر۔ کیٛاہ اوس کران اسیرِ شام؟ حضرت زین العابدین کیٛاہ اوس کران؟ دپان اوس بیت اللہ سون۔ روزٲنی بیمار بُتھ دِ۔ اور زین العابدین ڈوٚٹھیومُت اوس قبلس کُن، اوس۔ روزٲنی بیمار بُتھ۔ دپان ییٚلہِ جناب زینب، یِتھے بلاے لگے، ییٚلہِ جناب زینب سلام اللہ علیہا اتھ چاہس پٮ۪ٹھ ٲس یِوان، دپان وُچھان ٲسٕس نہٕ کینٛہہ، کتھ ٲس بوزان۔ پتہٕ ٲس جناب زینب، بلاے لگے محمود۔ آے قبلس کُن بیمار۔ روزٲنی بے کس بُتھ۔ یِتھے بلاے لگے، بلاے لگے، بلاے لگے، بلاے لگے۔ بس، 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 ؤنِو خبر۔ تۄہہِ بلایا لگے، بلایا لگے۔ بے کس، بے کس۔ روزٲنی بیمار بُتھ۔ میون گرٕ بار چھُ۔ بلاے لگے، بلاے لگے، بلاے لگے۔ بلایا لگے، بلایا لگے، بلایا لگے۔ ہیا ناچار قبلس کُن ناچار۔ روزٲنی بیمار بُتھ۔ فدا۔ ییٚلہِ حضرت زینب اتھ چاہس پٮ۪ٹھ ٲس یِوان، اتہِ ما ٲس کتھ ٲس بوزان، وٕچھان ما ٲسٕس، دپان ٲسٕس، پوٚترو، کٔتیمٕژ پھۄکھ لٔج۔ بہٕ کیٛاہ کرے بٮ۪مار میٛانیو؟ مرگن ژٔٹمٕژ پۄپھ لٔج۔ بلاے لگے، بلاے لگے۔ وۄنۍ چھا یورٕ گوٚو نا وَدُن؟ یورٕ کیٛاہ کوٚروٕ رٲضی کرُن بٮ۪مارِ کربلا؟ کیٛاہ ٲس کران جناب زینب اتھ چاہس پٮ۪ٹھ؟ دپان، گرا ٲس نہٕ آز یِوان لگہِ۔ گرا مدینہ۔ کیٛازِ یَس مول چھُ آسان، سُہ چھُ وٲرِث دَرن ناد دِوان۔ سُہ چھُ پننٮ۪ن وٲرِث دَرن ناد دِوان۔ جناب زینب ٲس نجف کُن دِوان ناد، کیٛاہ ٲس وَنان؟ ودان ٲس مالِنیو، ژےٚ کۭتیٛاہ ٲسی شُرۍ ٹٲٹھۍ۔ ہے بابا، یہِ وَن چھِ شُرۍ ٹٲٹھۍ، ژےٚ کۭتیٛاہ ٲسی۔ ؤنِو نا ترٛاوٲنی کورٮ۪ن چھا یہِ۔ بابا، کورِ نِش چھُنا مول یِوان؟ ییٚلہِ کورِ مُہِم چھُ آسان، کورِ چھُنا مول یِوان نظرِ؟ پرٛٮ۪تھ کٲنٛسہِ کورِ مول خداوا، جناب زینبس سۭتۍ۔ بہٕ کیُتھ دِل رَچہِ جناب زینبس؟ ژےٚ کۭتیٛاہ ٲسی شُرۍ ٹٲٹھۍ، ژےٚ کۭتیٛاہ۔ ترٛاوٲنی کورٮ۪ن چھا یہِ۔ جناب زینب ودان، جناب زینب ودان۔ خدایا، شفیع چھے جناب زینب، سٲنۍ حاجات کر روا۔ مےٚ چھُ یقیٖن کانٛہہ روزِ نہٕ بِہِتھ۔ کیٛازِ جناب زینبس دی تسلی، اتھ چاہس پٮ۪ٹھ دی جناب زینبس تسلی۔ نا بِہِتھ دیٖوا کِنہٕ اِستاد دِیِو؟ بہٕ وٕچھٕ کوتاہ ٹوٹھ چھَم جناب زینب۔